السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ کم کم سکیم چھِ آز کشمیٖرَس منٛز گژھان۔ پونٛسہٕ زیننہٕ موٗجوٗب چھِ کینٛہہ نفر وۄنۍ ییٖتیٛاہ گِران کہِ تِم چھِ پننہِ وایفہِ ہُنٛد خانٛدر کران بیٚیِس نفرَس سۭتۍ۔ پتہٕ چھُ لۄکُٹ ٲسۍتن یا بُزرگ ٲسۍتن، تِمن چھِنہٕ فرق پٮ۪وان کینٛہہ، تِمن چھِ خٲلی پونٛسن سۭتۍ مطلب۔ یُتھُے اکھ واقعہ چھُ وۄنۍ آز سٲنِس کشمیٖرَس منٛز پیش آمُت۔ اَمِچ چھِ اکھ ویٖڈیو کلپ تہِ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، تہٕ بیٚیہِ اگر تُہۍ یہِ ویٖڈیو فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرزیو لایک تہٕ فالو۔ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن کَتھ۔ سانہِ ماجہِ کٔشیٖرِ منٛز کٕم کٕم ٹھگ، کٕم کٕم گُنڈٕ، کٕم کٕم ژوٗر متے، یُس نہٕ تُہۍ ایکسپیکٹ ہیٚکِو کٔرِتھ کینٛہہ، آز وَنہٕ تۄہہِ بہٕ سۄے۔ یہِ باسہِ تۄہہِ آلدو فِلمی کہانی یا ہالی وُڈ موٗوی کھۄتہٕ کم باسہِ نہٕ یہِ کینٛہہ، مگر تیُتھ بحران چھُ ووٚتھمُت کٔشیٖرِ، تُہۍ ہیٚکِو نہٕ ایکسپیکٹ کٔرِتھ کینٛہہ۔ کہانی چھِ فیاض احمد بٹٕنۍ۔ فیاض احمد بٹ چھُ اکھ مولوی اکھ، کتہِ بسان؟ ٹینگ مُلا چھتربل۔ ٹینگ مُلا چھتربل چھُ، یہِ چھُ یوٗتاہ بوٚڑ ٹھگ، اِوٕن چھِ أمۍ پنٕنۍ شریٖکہِ حیات، مطلب، یوٗز کٔرمٕژ کمہِ خٲطرٕ؟ پراپرٹی گین کرنہٕ خٲطرٕ، پونٛسہٕ لُکن ٹھگنہٕ خٲطرٕ۔ آز کرٕ بہٕ امہِ پوٗرٕ کہانی ہُنٛد خُلاصہٕ۔ بٹ یُس چھُ، أمۍ کرے اکھ گٹیا اکھ پلاننگ، مگر سٲنۍ ٹیٖمن، ڈاکٹر باری اینڈ his team, سُہ اوس اکھ زٕ آنچہِ اہیڈ تٔمِس برونٛٹھ، تہٕ سُہ گوٚو ایکسپوز، سُہ پھسیو اتھ کانڈس منٛز۔ وۄنۍ اگر تُہۍ وٕچھِو، فیاض احمد بٹ کیٛاہ چھُ کران؟ فیاض احمد بٹ چھُ ڈوٗرِ علاقس منٛز گژھان، تتہِ چھُ رِٹایر اکھ نفرا اکھ، جان أمیٖر، تٔمِس پراپرٹی تہِ، 76 ٹُو 78 ایئرس آسہِ تٔمِس ایج، تٔمِس چھُ ونان، بہٕ حظ کرے ژےٚ نکاح۔ ییٚلہِ تٔمِس ونان چھُ، پتہٕ چھُس ونان، سۄ حظ چھے اننت ناگٕچ اکھ لیڈیٖزا اکھ، تٔمِس سۭتۍ کرے ژےٚ بہٕ نکاح۔ جان أمیٖر، تٔمِس پراپرٹی تہِ، 76 ٹُو 78 ایئرس آسہِ تٔمِس ایج، تٔمِس چھُ ونان، بہٕ حظ کرے ژےٚ نکاح۔ ییٚلہِ تٔمِس ونان چھُ، پتہٕ چھُس ونان، سۄ حظ چھے اننت ناگٕچ اکھ لیڈیٖزا اکھ، تٔمِس سۭتۍ کرے ژےٚ بہٕ نکاح۔ پتہٕ کیٛاہ چھُ کران؟ تٔمِس لیڈیٖز چھُ سایڈ لاین کران۔ آلدو تٔمِس لیڈیٖز چھِ آز برونٛٹھ اکھ زٕ ؤری برونٛٹھ آسان ڈیتھ ہسبنڈس گٔمٕژ، تٔمِس چھِ زٕ بچی آسان، اکھ بچی چھِ تٔمۍ نکھٕ آسان وٲجمٕژ، بیٛاکھ بچی چھِ تٔمِس نکھٕ آسان والٕنۍ۔ یہِ چھُ پلاننگ کران، یہِ چھُ أمِس ونان، بہٕ ہسا کرے ژےٚ أمِس سۭتۍ خانٛدر۔ مگر یہِ کیٛاہ چھُ؟ یہِ چھُ تٔمِس لیڈیٖز سایڈس تھاوان۔ أمِس ونان، یہِ چھِ اننت ناگٕچ، تُلان چھُ یہِ in place of that lady۔ یہِ چھُنہٕ تٔمِس لیڈی تُلان کینٛہہ، ییٚمِس سۭتۍ أمِس خانٛدر چھُ آسان کرُن یا ییٚمِس خٲطرٕ یہِ ژھانڈان چھُ نکاح۔ یہِ چھُ پننہِ زنانہِ تُلان خۄد، تُلان چھُ، واتان چھُ بنہٕ باغ۔ بنہٕ باغس منٛز چھُ تُلان، کران چھُ پننہِ زنانہِ أمِس نفرس حوالہٕ، دپان چھُس، نیر سا، بیٚہہ سا ژٕ، تُہۍ کٔرِو سا کتھ باتھ، تۄہہِ کِتھ کٔنۍ چھُو کیٛاہ پلاننگ کرٕنۍ۔ تتہِ چھِ أمۍ سٕنٛز زنان أمِس لاگان ماے، محبتٕچ کتھ کرٕنۍ، دپان چھِ، أسۍ کرو پتہٕ خانٛدر، أسۍ کرو یہِ۔ اِوٕن چھَس تٔتھی ٹھگان 11,000 رۄپیہِ۔ پتہٕ چھُ یہِ تُلان، سۄ چھِ اِوٕن أمِس ڈِمانڈ کران اَمہِ پتہٕ، دپان چھَس، مےٚ دِ حظ ژٕ سِم۔ اِوٕن یُس یہِ فیاض صٲب چھُ، یہِ چھُس ونان، یہِ چھِ جان خاندٲنی لڑکی، أمِس کر سا کٲم، أمِس دِ سا ژٕ سپریٹ سِم۔ اَمہِ پتہٕ چھُ یہِ اکھ سِم تہِ انان، بیٚیہِ چھِ یہِ عورت یۄس یہِ چھِ، یہِ چھِ أمِس کران ڈِمانڈ، مےٚ چھِ کورِ گۄڈٕ نکھٕ والٕنۍ، تٔمِس لگن مےٚ 5 ٹُو 6 لچھ رۄپیہِ لگن تٔمِس خرچہِ خانٛدر، بیٚیہِ لگنم 2 پونٛڈ، تِم دِ ژٕ مےٚ۔ یُتھُے سۄ بہٕ گرِ وِدٲیی کرن، تَمہِ پتہٕ تُلہٕ روزٕ بہٕ ژےٚ سۭتۍ۔ اِوٕن چھَس یہِ تہِ ونان، ژٕ ہیٚزِ نہٕ ٹینشن کینٛہہ، أسۍ ہسا مناوو سۄہگہِ راتھ پتہٕ، پہلگام چھُ اَسہِ اکھ ہوٹل اکھ، سُہ چھُ اَسہِ پننُے، تتی ہسا مناوو أسۍ سۄہگہِ راتھ تہِ، ژٕ نہ حظ ہیٚزِ ٹینشن کینٛہہ۔ اَمہِ پتہٕ چھُ فیاض صٲبس ڈِمانڈ کران، یہِ فیاض صٲب چھُ أمِس أمیٖر نفرس ڈِمانڈ کران، مےٚ دِ حظ سِم أمِس لیڈیٖز خٲطرٕ، کیازِ کہِ یہِ چھِ پاک لیڈی، أمِس ہسا گژھِ الگ سِم آسُن۔ یہِ چھُ تُلان، کران چھُ سِم اکھ ایپلاے، ییٚمیُک نمبر 6005232711، کران چھُ فیاض صٲبس حوالہٕ۔ فیاض صٲب تُلان تہِ دِوان ہُمِس لیڈی۔ اَمہِ برونٛٹھ چھُ فیاض صٲب زٕ فوٹوگراف ترٛاوان أمِس۔ یہِ چھُس وَنان، ہے، تَلہٕ حظ مےٚ ہاو تَن یہِ زنان، ژےٚ أمِس پردے یوت تھوٚوُتھ پٮ۪ٹھٕ پردے یوت، یہِ ہاو تَن ایکچُولی چھِ کِژھ۔ یہِ فیاض صٲب چھُ ٹھگہِ اکھ کران۔ یہِ چھُ فیس بُک پٮ۪ٹھ زٕ فوٹوگراف تُلان۔ اَوَے ووٚن مےٚ سارنٕے لیڈیٖزن چھُس بہٕ وَنان، مہ کھٲلِو فیس بُکس پٮ۪ٹھ فوٹوگراف۔ یہِ چھُ فوٹوگراف زٕ تُلان، اکھ چھُ یہِ ہاوان جان خوٗبصوٗرت یِژھ زنان مۄہنیو، بیٚیہِ تٔمۍ سٕنٛز لۄکٹٕے پہمتھ بیٛاکھ لیڈیٖزا، دَپان چھُس، یہِ حظ گٔیے موج، یہِ حظ گٔیے کوٗر، وٕچھ حظ کِژھ خوٗبصوٗرت چھِ۔ اگر اِوٕن، مطلب، بُزرگ آسہِ قبرِ منٛز تہِ، تٔمِس آسہِ أڈجن ہُنٛد ڈانچے یوت، سُہ تہِ گژھِ تَتہِ کھڑا، دَپہِ، نسا بہٕ کرٕ أمِس خوٗبصوٗرت لیڈی سۭتۍ۔ پتہٕ ؤنۍ تو یُس 78 بُزرگ یُس چھُ، أمِس کیٛازِ جگہِ ہن نہٕ ارمان؟ أمۍ تہِ تُج وۄٹہٕ، دوٚپنَس، as soon as possible تُل سا کر سا۔ فیاض صٲب چھُ جلدی وَنان، کر سا کٲم، ترٛاو سا میٲنِس اکاونٹس 4,000 رۄپیہِ، ہُمِس ہسا چھِ ضوٚرَتھ۔ یہِ چھُ تُلان، ترٛاوان فیاض صٲبنِس اکاونٹس 4,000 رۄپیہِ، کران چھُس ٹرانسفر، سُہ چھُو تُہۍ سکریٖن شاٹ ہٮ۪کان وٕچھِتھ تہِ۔ تَمہِ پتہٕ کیٛاہ چھِ؟ وارٕ وارٕ چھِ یِہوٚے زنان مۄہنیو، کۄس زنان مۄہنیو؟ یۄس فیاض صٲبٕنۍ ایکچُولی زنان چھِ۔ یہِ چھُ تُلان، یہِ چھُ أمِس 500 ترٛاوان، 1,000 ترٛاوان، یِتھَے کٲٹھۍ چھُ گژھان پونٛسہٕ پونٛسہٕ جمع۔ وۄنۍ چھِ زٕ چیٖز، اَسہِ یُتھُے سِٹِنٛگ آپریشن کوٚر اَسہِ ییٖتہَن دۄہَن منٛز، اَسہِ کٔر ایڈریس ڈِٹیلٕز کاوُنٛٹ، اَسہِ کٔر سٲرٕے ایکسٹریکٹ، یِم تہِ اَسہِ ایویڈنسز ٲسۍ۔ آز گٔے أسۍ صُبحَس 5:30، 6، 7، 6:30 وٲتۍ أسۍ أمِس أمیٖر، یُس یہِ ڈوٗرِک نفر چھُ، أمِس سُنٛد گرٕ۔ أمِس پرُژھ اَسہِ کیٛاہ کیٛاہ دٔلیٖل گٔے، تٔمۍ دِتۍ اَسہِ سکریٖن شاٹ تہِ، کہِ کَتہِ کِتھ کٲٹھۍ کوٚر مےٚ ٹرانسفر پونٛسہٕ، کِتھ کٲٹھۍ دِژ تٔمِس مےٚ سِم، سُہ کِتھ کٲٹھۍ آو سُہ تٔمِس لیڈیٖز ہُنٛد رِشتہٕ ہٮ۪تھ۔ اَسہِ یُتھُے پتہ چھِ لگان ایکچُولی کتھ کتہِ پٮ۪ٹھ گٔے، اَسہِ کٔر أکۍ نفرن کمپلینٹ، دوٚپُن، أکِس لیڈیٖز ہُنٛد ناو ہسا چھُ بدنام یِوان کرنہٕ، سۄ نہ حظ چھَنہٕ یژھان دوٚیِم خانٛدر کرُن، تٔمِس حظ چھِ آلدو ہسبنڈس ڈیتھ گٔمٕژ، سۄ نہ حظ چھَنہٕ یژھان، تٔمِس حظ کوٗر، سۄ حظ یژھان تٔمِس گرِ پٮ۪ٹھ اَنُن، سۄ نہ حظ چھَنہٕ یژھان دوٚیِم نکاح کرُن، مگر تٔمۍ سُنٛد ناو حظ چھُ سٔرکُلیٹ آز مارکیٹس منٛز، تِم حظ چھِ وَنان أمِس چھُ بیٛاکھ نکاح کرُن، رِشتہٕ دار تہِ حظ چھِ تٔمِس واریاہ غلط نظرِ وٕچھان، اَوَے پیوٚو اَسہِ یہِ سِٹِنٛگ آپریشن کرُن۔ أسۍ یُتھُے أمِس أمیٖرس نِش وٲتۍ ڈوٗر، أمۍ ؤنۍ پتہٕ سٲرٕے کہانی کہِ اصلی حظ ٲس ٹارگیٹ سۄ لیڈی، مگر أمۍ حظ أنۍ تٔمۍ سٕنٛدِ بدل، کیٛازِ کہِ تٔمۍ سُنٛد تہٕ ییٚمۍ سُنٛد ناو حظ چھُ رلان، أمۍ حظ أنۍ پتہٕ پنٕنۍ زنان، تھٲونم حظ پیش و پیش۔ اِوٕن حظ ووٚننم، ژےٚ اوسُے نہٕ کانٛہہ ٹینشن ہیوٚن کینٛہہ، ژےٚ بناوہے بہٕ نکاح کاغذ۔ أمِس فیاض صٲبس اوس اکوے فراڈ کرُن، سُہ اوسُس کران أمِس أمیٖر سٕنٛز پراپرٹی۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، تَتھ منٛز آسیو تۄہہِ وٕچھمُت کہِ پونٛسہٕ زیننہٕ موٗجوٗب کیٛاہ کیٛاہ چھِ یِوان لُکھ کران۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ أمِس بٲیِس تہِ ایپریشیٹ کران، یُس زَن بار بار یِم سکیم چھِ نٔنۍ کڑان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام۔ تُہُنٛد کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کومٮ۪نٛٹَن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَن تام چھِ تۄہہِ سارنٕے خُدا حافظ۔